ییٚتٮ۪ن چھِ اکھ چیٖز یہِ غور طلب کہِ بعض لوٗکھ چھِ سَمجھان اہلِ حدیث چھِ شافی، بعض لوٗکھ چھِ سَمجھان اہلِ حدیث چھِ، حالانکہِ سۄ چھَنہٕ حقیٖقت کینٛہہ. اہلِ حدیث چھِنہٕ شافی کینٛہہ. اہل الحدیث چھِ رحمۃ اللہ، اہل الحدیث چھِ یِم کِتابہٕ سنتٕچ پیروی چھِ کران، یِم چھِنہٕ شافی کینٛہہ. اہل الحدیث یِم چھِ ہر أکِس اِمام سُنٛد عزت احترام بجا ہنان، تِہنٛز قدر و منزلت زانان، تِہنٛدِ فضیٖلتُک کران اعتراف، اور یۄس تِمن علمی صلٲحیت اللہ تعالیٰ ہن عطا چھِ کٔرمٕژ تمیُک کران اعتراف. مگر یِم چھِنہٕ کٲنٛسی سمجھان معصومن الخطا ما سِواے رسول اللہ صلی اللہ علیہ وسلم، اور یِم چھِ ہر بارس منٛز فرما برداری کران کٕہٕنۍ نبی کریم صلی اللہ علیہ وسلم. بعض لوٗکھ چھِ سمجھان اہل الحدیث چھِ شافی. یُس یہِ مسلہٕ چھُنہ کلس مسح کرنُک، اتھ منٛز چھِ اہل الحدیث اگر مذاہبن کُن وٕچھو مذہبو منٛز تیٚلہِ مٲلکی مذہبس پٮ۪ٹھ، اتھ منٛز چھِ تیٚلہِ اہل الحدیث کتھ مذہبس پٮ۪ٹھ؟ مٲلکی مذہبس پٮ۪ٹھ. اتھ منٛز چھِنہٕ اہل الحدیث شیفی مذہبس پٮ۪ٹھ کِہینۍ. اور اہل الحدیث یہِ کانٛہہ سمجھی یہِ کہِ اہل الحدیث چھِ شیفی، یہِ چھِ امہِ موٗجوٗب غالبن واللہ عالم بِسواب اتھ کیاہ آسہِ وجہ، مگر یہِ مےٚ چھُ یِوان سمجھ اور بہٕ ہیٚکہٕ غلط تہِ ٲسِتھ. یہِ چھُ امہِ موٗجوٗب کہِ برونٛٹھ زمانس منٛز برونٛٹھ کالہِ چھُ اوسمُت زبردست ٹکرا پانہٕ ؤنۍ حنفیہ تہٕ شافیہ، اور کِتابن منٛز چھِ امِچ زبردست تفصیٖل بیان آمٕژ کرنہٕ احنافن تہٕ شافین کوٗتاہ چھُ پانہٕ ؤنۍ ٹکراو اوسمُت. چوٗنٛکہِ ییٚتہِ ییٚمہِ ساتن حنفی مذہب یا حنفی فِقہ ٲس رٲیج، یہِ ٲس ساروی کھۄتہٕ زیادٕ رٲیج، پتہٕ لُکھ تتھ مانان ٲسیا یا تمہِ کِس ناوس پٮ۪ٹھ شِرکہٕ بِدات ٲسیا کران، سُہ چھُ اسہِ نِش واضح. مگر وۄنۍ ییٚمہِ ساتن کانٛہہ شخص ووٚن تٔمۍ دوٚپ ہے یہِ چھُنہٕ صحیح کِہینۍ، أمِس لگووُکھ ناو یہِ چھُ زہرِ شیفی، کیازِ یِمن اوس یہِ ذہنس منٛز، یِمو یہِ ناو لگوو یِمن اوس یہِ ذہنس منٛز کہِ مُخالفت چھِ احنافن کران کُم شیفی، لِہذا شاید چھِ یِم شافی. حالانکہِ حقیٖقت چھِ یہِ کہِ اہل الحدیث چھِنہٕ شافی کینٛہہ. اہل الحدیث چھِنہٕ حمبلی تہِ کِہینۍ. بعض اوقات چھُ کانٛہہ انسان ونان اہل الحدیث چھِ کیاہ حمبلی، اور اسہِ چھِ واریاہن مسٲیلن منٛز حنابلہن سۭتۍ تہِ گژھان اختلاف، واریاہن مسٲیلن منٛز چھُ کتھ سۭتۍ گژھان اختلاف، حنابلہن سۭتۍ. مگر بعض لُکھ چھِ ونان ہے اہل الحدیث چھِ حمبلی، یہِ چھنہٕ حقیٖقت کینٛہہ. اہل الحدیث چھِنہٕ شافی کینٛہہ، یِم چھِنہٕ حمبلی کینٛہہ. یُس اہل الحدیث یتھ فِقہس یہِ پیروی چھِ کران، سۄ چھِ فِقہ النصوص، سۄ چھِ قۄران حدیث پٮ۪ٹھ تُلمُت فِقہ. تتھ تُہۍ فِقہ النصوص ؤنِو یا تتھ تُہۍ فِقہ الحدیث ؤنِو، یہِ چھِ بہرحال مطلب نہ ہیوٗوٕے لفظ، اتھ فِقہ النصوص ونان یا فِقہ الحدیث ونان. یِم چھِ حدیث بوزان، یِم چھِ آیت بوزان، پتہٕ چھِ یِم وٕچھان امہِ تل کیاہ چھُ اسلافس سمجمُت، کیاہ چھُ یُس زن کِتابو سنتس موٲفِق چھُ. اور اکھ کتھ چھِ یہِ کہِ اہل الحدیث چھِنہٕ اہل الظاہر تہِ کِہینۍ، اہل الحدیث چھِنہٕ اہل الظاہر تہِ کِہینۍ. اہل ظاہر اوس طبقہٕ، تِم ٲسۍ ظٲہِر آیتُک ظٲہِر نِوان، حدیٖثُک ظٲہِر نِوان، اور تِمو کوٚر بہرحال تتھ اندر پتہٕ کُنہِ حدس تامتھ تشدُد. نٔتیٖجہٕ درٛاو یہِ کہِ تِم گٔے اہل الظاہر سۭتۍ معروٗف. اہل الحدیث چھِنہٕ ہر جایہِ نسُک ظاہرٕے تُلان کِہینۍ. بعض اوقات چھِ یِم وٕچھان کہِ نسا ییٚتٮ۪ن چھا سلفن نِشن نسُک ظاہر تُلُن ثٲبِت کِنہٕ کِہینۍ نہٕ. اللہ کُلہِ حال یہِ چھُ منہے سلف، یہِ چھُ واضح. یِتھ پٲٹھۍ ییٚتہِ چھِ سٲنِس سماجس منٛز کینٛہہ افراد تِم، کینٛہہ لوٗکھ تِم یِم پنٕنِس پانس ونان چھِ أسۍ ہسا چھِ احناف، أسۍ چھِ حنفی، مگر تِم چھِ شِرکیہ کامہِ تہِ کران. یِتھے پٲٹھۍ چھِ دُنیاہس منٛز واریاہ علاقہٕ تِم موٗجوٗد ییٚتہِ کینٛہہ لوٗکھ چھِ تِم یِم پنٕنِس پانس ونان أسۍ چھِ شٲفی، اور تِم چھِ زبردست شِرکیہ کامہِ کران. لِہذا یہِ نہٕ کٲنٛسہِ انسانس یہِ گژھِ خیال کہِ زہرہ چھِ شِرکیہ کامہِ کرُن تہٕ حنفی آسُن لٲزمی ملزوٗم، اتھ چھُنہٕ پانہٕ ؤنۍ واٹھ کینٛہہ. دُنیاہس منٛز چھِ واریاہن جاین تِم تہِ لوٗکھ یِم پنٕنِس پانس کتھ سۭتۍ چھِ منسوٗب کران شافی مسلکس سۭتۍ، مگر تِم چھِ زبردست شِرکیہ کامٮ۪ن اندر مُبتلا. اور واریاہ حدس تامتھ چھِ ٲسمٕتۍ علماء احناف یِم حنفی چھِ ٲسمٕتۍ، اور تِم چھِ ٲسمٕتۍ زبردست موٲحد، اور اتھ بارس اندر چھِ کِتاب تہِ آمژٕ باضٲبطہٕ پٲٹھۍ لیکھنہٕ. اکھ معروٗف کِتاب چھِ جہوٗد الائمہ الحنفیہ فی ردِ الشرک والبدع، یا یُتھ چھُ لفظ چھُ ناو اتھ، حنفی ائمہ ہِنٛز محنتہٕ تہٕ کوٗشِشہِ شِرکس تہٕ بِدعتس رد کرنس انٛدر. بوٗزوٕ؟ ترٛٮ۪ن جِلدن منٛز چھِ یہِ معروٗف کِتاب. لِہذا واریاہ ائمہ حنفیہ چھِ تِم ٲسمٕتۍ یِمو شِرکہٕ بِدعت چھُ کیاہ کوٚرمُت، یِمو رد چھُ کوٚرمُت، اور بذات خۄد زن بڑیو بڑیو اِمامو چھِ ائمہ حنفو شِرکہٕ بِدعتس کوٚرمُت رد. یِتھے پٲٹھۍ چھِ بعض علاقن منٛز ہٮ۪کن ٲسِتھ مٲلکی یِم شِرکس منٛز آسان مُبتلا. لِہذا اہل الحدیث چھُ دَپان أسۍ ہسا چھِنہٕ کُنہِ خاص مذہبٕکۍ پیروکار
کیٚنٛہہ کہِ أسۍ کَرو شِدت تٔتھۍ پٮ۪ٹھ، أسۍ روزو جٲمہِ تٔتھۍ پٮ۪ٹھ، أسۍ وَنان اَمہِ بغٲر چھُ بیٛاکھ مذہب یا بدل کانٛہہ قول اِختیار کَرُن جٲیزی، نہ اہل حدیثن منٛز چھُنہٕ سُہ چیٖز کیٚنٛہہ، بلکہِ وَنو یہِ چیٖز کہِ وضاحت سان اہل حدیث چھِنہٕ امام ابن تیمیہ رحمتہ اللہ علیہ سٕنٛدۍ مُقلِد تہِ کِہیٖنۍ، اہل حدیث چھِنہٕ امام ابن قیم رحمتہ اللہ علیہ سٕنٛدۍ مُقلِد کیٚنٛہہ، اہل حدیث چھِنہٕ محمد بن عبدالوہاب رحمتہ اللہ علیہ سٕنٛدۍ مُقلِد کیٚنٛہہ، یِم چھِ یوٕکۍ یوٕکۍ ایما، یِم چھِ یوٕکۍ یوٕکۍ علما، اہل الحدیثن ہِنٛز نٮ۪سبت چھِ رسول اللہ صلی اللہ علیہ وسلم، اہل الحدیث چھِ وٕچھان دیٖنُک سُہ حِصہٕ یَتھ پٮ۪ٹھ پٔکۍ ابوٗ بکر صدیٖق رضی اللہ تعالیٰ، یَتھ پٮ۪ٹھ پٔکۍ حضرت عمر فاروق رضی اللہ تعالیٰ، اہل الحدیثن یہِ وَنُن یِم چھِ وہٲبی، یہِ چھِ یِمن خٲطرٕ نہ یَتھ تانَس برابر، تنقیٖدس برابر، یہِ چھِ یِمن خٲطرٕ، یِمن خٲطرٕ نہ یُس زَن سۄ پام چھِ، پام بطور پام آمُت یہِ لفظ استعمال کرنہٕ، حقیٖقت چھِ یہِ کہِ اہل الحدیث چھِ اہل سُنہ وَل جماعت اور اہل الحدیث چھِ صحابہ کرامن ہِنٛدِس کَتھ پٮ۪ٹھ منہج۔